موسیٰ علیہ الصلوۃ والسلامن کوٚر عرض، یہِ چھُ تفسیٖرِ دُرِ منصوٗرس منٛز۔ دوٚپنس، یا اللہ، مےٚ کر تہٕ خاص وظیفہ عطا۔ کیٛاہ کر تہٕ؟ اللہ پاکن فرموس، موسیٰ، کثرت سان ٲسۍ پران لا الہ۔ موسیٰ صٲب اوس رۄبس سۭتۍ ہم کلام گژھان، امی چھِس نا ونان موسیٰ کلیم اللہ۔ موسیٰ علیہ الصلوۃ والسلامن کوٚر عرض، یا اللہ، مےٚ منٛگے خاص وظیفہٕ، یہِ چھِ سٲری پران، یہِ کیٛاہ چھِ پران؟ فرمایس، موسیٰ، امہِ ہیوٚر کیٛاہ چھُ خاص؟ اتھ چھُ تیوٗت قۭمتھ، اگر یہِ اکہِ طرفہٕ ترٛاوہون، بیٚیہِ طرفہٕ ترٛاوو، ستھ زٔمیٖن، ستھ آسمان، اور یہِ کینٛژھا کائناتس منٛز چھُ، سب کو ہوا میں اڑا دے گا۔ اتھ برابر چھُنہٕ وزن تہٕ قۭمتھ کُنہِ۔ یوٗتاہ کتھ چھُ قۭمتھ؟ لا الہ الا اللہ۔